تبارك الذي نزل الفرقان على عبده ليكون للعالمين نذيرا. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. يقول الله عز وجل في القرآن المجيد بعد أعوذ بالله من الشيطان الرجيم ومن آياته أن خلق لكم من أنفسكم أزواجا لتسكنوا إليها وجعل بينكم مودة ورحمة إن في ذلك لآيات لقوم يتفكرون. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. اللهم انصر الإسلام والمسلمين وأذل الكفر والكافرين وأذل الشرك والمشركين وأذل اليهود والنصارى يا رب العالمين. اللهم انصر المسلمين في كل مكان. اللهم انصر المسلمين في كل مكان. اللهم انصر إخواننا في كشمير. اللهم احفظ شبابنا في كشمير. رب ارحمهما كما ربياني صغيرا. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. آمين يا رب العالمين. واجب الاحترام انتظامیہ مسجد کمیٹی و امام مسجد هذا و معزز نوجوان و ذی عزت بزرگ و سامعین، شروع و سندر شوبن تمام قسم حمد و ثنا رب کائناتس ایم رب کائناتن تہت اس مسلمان آز یت عظیم مجلس اندر پان ون عظیم جائی جمع کر اللہ تعالیٰ کرن تہن تو سون سمن پنہ دربار قبول اور بے سن بیش بہا درود و سلام
برزات خیر الانام محمد الرسول اللہ صلی اللہ علیہ وسلم ہن پٹھ یمو استامی دین اسلام واتنو حمد و ثنا تو درود و سلام پت یس یہ مجلس یہ مجلس مجلس نکاح یت خطبس اندر نکھک احکام نکھک مسائل نکھک امور تہ برو کن واضح کرنے سٹھا زیادہ ضرورت تہ آسنو بارہا خطبہ نکاح بوزمت یا یم ساتن سانن بزرگن آمت نکاح کرن سانن نوجوانن آمت نکاح کرن تہ آسن خطبہ نکاح بوزمت مگر یل تہ انسان کن موضوعس پہ کت کران گڈ گچھ مسلمانن تم موضوع مدس ترن فکر اما موضوع اگر نکاح اس نکان پہ قرآن کریم آیات گسن پڑھت نکان پہ آیات احادیث کرن بیان یم کر بیان رسول اللہ صلی اللہ علیہ وسلم مگر حقیقت اس اندر چھن مسلمانس نکھک معنی ون پائے تل سا اگر بہ کس ون یوت نکاح گو کیا سون میں اور جواب نکاح سا گو کشر پہ خاندر مگر اس خطبہ نکاح پران شریعت اسلام مطابق اس پن خطبہ نکاح دن انجام قرآن و سنت مطابق توے کرو گڈ کوشش کہ اس زانو یہ نکاح گو کیا نکاح چھ عربی لفظ نکاح چھ عربی لفظ آج چھ اردو پٹھ ونن شادی کشر پٹھ ونن خاندر انگلش پٹھ ونن میریج یہ نکوک عربی لفظ کورمت رب کائنات قرآن اندر ژودہان آیتن اندر اردہ لٹ استعمال ژودہان آیتن مدن اردہ لٹ نکوک لفظ کورمت استعمال حضرت اللہ نکاح عربی پہ ونان العقد گنڈ کرنس اگر بہ رج ٹکر یور ان یور ان بہ رج ٹکر یمن چھس بہ گنڈ کرن اتھ ونان عقد مگر اسلامی اندر شریعت اندر اس نکاح تات عربی پہ ونان تعاقد بین رجل و امراه اکس مردس تو اکس مستورات درمیان پانو گنڈ کر عقد کر مقصد کیا گچھ آسن یقصد بها استمتاع کل منهما بالآخر مقصد گچھ آسن کہ یم دنوئی مرد مستورات کرن پانو اک اکس نش سکون حاصل و تکوین اسرۃ صالحہ یم ساتن یم زندگی کرن بسر یم دن رت خاندان نیک خاندان و مجتمع مسلمہ بی دن میں مسلمان معاشر کائنات یہ نکاح یہ نکوک معنی ذریت گھ سوئے آسن اولاد گھن تمے آسن اہل و عیال گھ سوئے آسن یت اہل و عیالس یمن اولادن یت خاندانس پہ پگہ فخر کر قیامت کے دو رسول اللہ یہ نکاح نکاح مشروع نکاح چھ کشیر ہندی یوتن کرن کی بلکہ نکاح یم تہ انبیاء کرام آئی تمو کور نکاح اگر تھی سورہ نساء کھولو سورہ نساء اندر چھ رب کائنات کرن بیان فنکحوا ما طاب لکم من النساء یا رسول اللہ صلی اللہ علیہ وسلم تو کرتو تمن خواتین ست نکاح یم تہ پسند تو خوش آسن گسا یم تہ خوش آسن گسن مستورات تمن سے جو نکاح کرا تکیاز یس مستورات اکس انسان خوش گس تم سی ستن ہیک انسان زندگی پن بسر مگر ام آیت تل چھن یہ ترن فکر کہ میون عزیز لڑکہ میون عزیز نوجوان سون رفیق تو شفیق وچ یہ کر پن نکاح پانے تائی ات چھن اسلام دیوان اجازت یہ وت پگہ گس بے کن جائے کوٹس مز گس نکاح پرنے دب مے چھ قران ونمت یمس ستن چھ خوش گسی نکاح پرن تو پر تم سی ست اوے کور ات آیت شرح جناب محمد رسول اللہ صلی اللہ علیہ وسلم سنن ترمذی کتاب النکاح سنن ابن ماجہ کتاب النکاح مستدی احمد کتاب النکاح صحیح الجامع کے حوال علامہ البانی کرن بیان دبن نبی اکرم فرمو صلی اللہ علیہ وسلم فرمو ایما امرأت نکحت بغیر اذن ولیہا پرت کان سو زنان پرت کان سو خاتون یس خاتون پن نکاح کری ولی سندی اجازت ورائی فنکاح ہوا باطل
تم سن نکاح چھو باطل یم کوٹن مز نکاح چھ گسن تا چھن ولی آسا مے کیاز پرس ونی پنس محترمس کہ ژ کیا واتک انسان ہمشیرس تکیاز ولی آسنک حق دیت رسول اللہ صلی اللہ علیہ وسلم گوڑ دیتک ولی آسنک حق کور مالس اگر کور آس ولی تھاون تمس پز مول پن وکیل تھاو اگر نئی مول زندہ آس تیل گسو بھائیس کن اگر نئی بوئی زندہ آس تیل گسو پترس کن اگر نئی پتر تی آس تیل واتو مامس کن اگر نئی مام تی آس تیل وچون قریبی رشتہ دار کچھ سوئی تھاون ولی اگر نئی تم تی آس تیل اس محلک گامک علاقک شارک جوٹ آس سوئی بناون ولی مگر یہ عجیب تماش سانی کشیر مز یہ ولی بیون تم یمن ولی آسنک حق یہ رج کر پانون رشت رج تھا مام رج تھا پتر رج تھا بوئے مگر یہ ما خبر چانے امی رضامندی سن ناراض سے گھن رسول اللہ صلی اللہ علیہ وسلم تاز ولی آسن گک حق دیت نبی اکرم صلی اللہ علیہ وسلم اکس مالس توے پز کوشش کریں اگر کور ولی آس اگر کور وکیل آس تاون گڈ گھس روزن مول پانے اگر مالس کا تیوت آوریارا چھو سو ہیکنی ولی بہت تیل ہیک سو پانین وکالت منتقل پاوی کور بیان نبی اکرم صلی اللہ علیہ وسلم فرموک ولی سن اجازت ورائی ازیو نو نکاح کرن تکیازی ولی سن اجازت ورائی نکاح چھو باطل دیتمت قرار نبی اکرم صلی اللہ علیہ وسلم یلی یل تکنس انسانن پروس تیل کور تیم غریبی پیش نہاز موری صبح بہاز غریب نہاز طاقتی برا چھس نو زینوینی برا چھس نو ملازمی بس کرانا نکاح نبی اکرم و فرمو صلی اللہ علیہ وسلم فرمو ثلاثن حق اللہ علی عونہم تر شکل چھ کائنات اس مستم رب کائنات چھ حق کس کر تمن ترن شخصن مدد تات موزن چھ گڈنک المجاہد فی سبیل اللہ یس اللہ تعالی سن وات اندر کرانا اسی جہاد رب کائنات چھ تمس مدد کر رب کائنات چھ حق کس کر تمس مدد دویم گورک بیان والمکاتب الذي يريد الاداء سو غلام یس غلام پنس بادشاہ اس نش یسان کہ بہ گھا امس نش آزاد گسن رب کائنات چھ تمس غلام اس مدد کرا رب کائنات چھ تمس مظلوم اس مدد کرن کرن اس تہ آزاد پروردگار تریم کورک بیان و نا کیا سو نکاح کرن وول یس نکاح اس کرن یمنیت الذي يريد العفاف اس نکاح اس کرن یمنیت کہ مین زندگی گوس بناون پاک نکاح کرن پت حضرت اللہ رب کائنات امس تہ مدد کران نتس نکاح کر فارملٹی نتس نکاح کر امنیت ورائی ول بہ کر نکاح مے مام کرن زور مے مول کرن زور مے پتر تو بھائی کرن زور کہ ژ کر نکاح امس کر مدد پروردگار نبی اکرم و فرمو صلی اللہ علیہ وسلم نکاح اہمیت فرموک اذا تزوج العبد فقد استکمل نصف الدین اے یلی سات اللہ تعالیٰ سن بند چھو نکاح کرن تم سن نصب دین چھو مکمل کرن پروردگار پھل یتق اللہ نصف الباقی تم اس پہ جی باقی معاملاتن اندر اللہ تعالیٰ سن تقوی کرن اختیار یہ چھو نکاح مقصد نکاح چھو یہ کہ مسلمان کا زندگی بناون پاک نکی فائدہ چھنا گنزرائی مت اسلام نکی فائدہ گنزرائی اسلام نکاس مدن چھو گوڑنک فائدہ نکاس مدن چھو سکون دیوان رب کائنات نکاح مدن سکون اس میون عزیز وہ نکاح کرنا ورائی آس یہ تمس تہ جور سوچ پروردگار سہ وچ تم پتہ پنہ زندگی مزن کت سکون یہ سکون دت گھر واجن امہات المؤمنین رضوان اللہ علیہن اجمعین جناب محمد رسول اللہ قرآن مجید کور پانے بیان ہے اللہ تعالیٰ سن نشینیوں مزن اک نشینی یہ کہ تھی کرو نکاح نکاح کرنے پتہ کرو تھی پنہ گھر واجن نش سکون حاصل وچو کیا سکون خدیجہ القبرا اس خاندارن گڈنچ جناب محمد رسول اللہ صلی اللہ علیہ وسلم یت مجلس مز آسن واریہ تم تمو حج بیت اللہ کورمت آس یم مکہ شریف وتمت آسن مکہ مکرمہ مز اسیت آسن تم گار ہرا تہ کھتمت گار ہرا مزن اس عبادت کرن رسول اللہ صلی اللہ علیہ وسلم یتھ گار ہرا مزن عبادت کرنے درائی رسول اللہ صلی اللہ علیہ وسلم مسلسل رود ات گارس مز عبادت کرن یتس کالس اللہ تعالی سو جبریل امین علیہ السلام گڈنچ وحیت دوبنس اقرا بسم ربک الذی خلق
نبی اکرم صلی اللہ علیہ وسلم کو خوف تم آئے اور کی مبارک تم آئے ام گار ہرا پہ جلدی جلدی بن وست تم واج پن گر تمو کنس رشتہ دارس آلو تمو کنس بھائیس آلو تمو کنس مامس آلو بلکہ تمو دیت گڈ آلو پن گھر واجن سس خدیجہ الکبرى رضی اللہ تعالیٰ عنہ فرمو زمیلونی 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 اے خدیجہ تراو چادر تراو چادر تراو چادر یتھی چادر تروک جناب محمد عربی صلی اللہ علیہ وسلم واریاچ خوب گمت تاری رسول اللہ صلی اللہ علیہ وسلم ام ساتن تی دیت گمس مزن ساتھ مصیبت من ساتھ پریشانی من ساتھ اکس مردہ گوڑ دن ساتھ تات مزن پانی گھر واج یا کہ پوچھ لیجیے آپ یمو تجربہ کورمت انسان سن زندگی مزن مختلف سٹیج کن ساتن یہ سٹیج ات مزن پریشانی یاتن آسان تت ساتھ دن یہ گھر واج آج یہ سٹیج یت مزن خوشی آسان ات گھر واجنہ دن ساتھ یل خدیجہ ہن چادر ترو ام پتن پھش دن ات چادر خدیجہ الکبرى رضی اللہ تعالیٰ عنہ نبی اکرم فرمو صلی اللہ علیہ وسلم انک لتصل رحم تو حال چھو صلہ رحمی کرن ول تو حال چھو رشتہ واٹن ول وتحمل القل تو حال بیک سن بوج تلن ول تو حال محبت کرن ول یا رسول اللہ صلی اللہ علیہ وسلم تو ایناز کروں زن تے زایا حضرت اللہ گویا مصیبت وچ پریشانی وچ گڈن درکار ون یہ گھر واج مگر گھر واجن گژھ آسن واقعی نیک گھر واجن گھ آسن واقعی صالح اوے یم ساتن تی پن خاندار تلاش کرو اگر مال کم آس دپان ازو یہ ہیکو مال ہیکو بڑھت اگر خوبصورت کم آس سہ چلت اگر خاندان غریبی آس سہ چلت اگر دین خاندارن من کم اس چین زندگی کامیاب زندگی دویم فائدہ ات نکاح نکاح کرنے سے نسل باقی اگر مسلمان نکاح کرن بند کرن نسل تی یی نہ یپر کن نبی اکرم بیان صلی اللہ علیہ وسلم فرموک تزوج الودود الولود اے تو ایسا ایزو محبت کرن واجنن خاندارنن سے نکاح کرن دیم زیادہ ذریت دیوان آسن تمن سے ایزو نکاح کرن فإنی مکاثر بکم الامم قیامت کی دعا سے سری خود زیادہ امتی جناب محمد رسول اللہ تریم فائدہ نکاح کرنے سے چشمن کرن رچ پروردگار نکاح کرنے سے عزت کرن حفاظت رب کائنات صحیح بخاری سندر چو حدیث مبارک کتاب النکاح رسول اللہ صلی اللہ علیہ وسلم فرمو عبداللہ بن مسعود سند روایت فرمو کہ یا معشر الشباب اے کائنات کیوں نوجوانو من استطاع منکم الباءۃ فلیتزوج یم استائی مزن طاقت چو نکاح کرنا سکر نکاح کیا جہاز فإنه أغض للبصر تکیاز نکاح کرنے سے چشمن کرن رچ پروردگار وأحسن للفرج نکاح کرنے سے عزت سے کرن حفاظت حضرت اللہ جل جلالہ آج تو چت میں لڑائی چت میں کر آز مہر کن معاملات پہ لڑائی چت میں کر آز نکہ کن معاملات پہ لڑائی ہے نہ آز مہر چو کم مہر چو زیادہ تو پرچو تمن اسلافن تو پرچو تمن صحابن یمن مہر خطر کہین اس یمن مہر خطر کہین اس میں کور گڈنتی عرض کہ اگر تمام چیز کم آسن مگر دین گس نہ کم آسن دین دار گس آس یت گرس مزن صالح خاتون ات تات گرس چ بہار دیون پروردگار یت گرس مزن مالدار خاتون سای دین دار کم تات گرس مزن چن سکون دیون رب کائنات قران مجیدن کور بیان اے یم ساتن تو پنن گھر واجن چھڑیو سو گس جو چھانن نیک صالح نیک گھر واجن جو چھانن یہ چاز دونکھ لگن کوری مالس یہ چاز گبر مالس تے دونکھے لگا یم رشتہ کرن وال تمن چھ ونن میڈل مین رشتہ کرن وال بکر کی مسائل بیان چونکہ تاخیر تے سبب بشوس معذرت کھا واریا چھ تم رشتہ کرن وال یم رشتہ درائے کرنے مگر تمن چھ رشتہ کرن چھ پتہ رشتہ کرن وول گس آسن امانت دار رشتہ کرن وول گس آسن دین دار رشتہ کرن وول گس آسن نماز گزار یس بے نماز آس یمس نہ امانت داری آس یمس نہ دین داری ہن پاس لحاظ آس اگر سہ دون خاندان پان ون جوڑنے کوشش کرے تاں چھن ساتھ دیون حضرت اللہ یمو مزمیو دیت دونکھ واریاہ لٹہ کوری مل چھ کھیون دونکھ اوے چھ واقعاتن اندر سان اسلافن من شیخ نور الدین علیہ الرحمہ سو یم ساتن خطبہ نکاح پرنے ژاو
شیخ نور الدین علیہ رحمہ چاہ خطبہ نکاح پارنے یم ساتن نکاح مدن چاہ مہاراج اس موجود مہاراج سے زگوا تی موجود کور مول تی اس موجود کور ہند طرف زگوا تی موجود امس شیخ نور الدین علیہ رحمہ طور فکر شاید چھ مہاراج سہ یت رشتس مزن کور مالس آمت دونکھے دن ام ون گوبرس دس گوبرا تل سا کلم بوزن دس گوبرا تل سا کلم بوزن یم ساتن گوبرن بوز کہ مچ ونان مولی صاحب چھ بوزن کلم گوبر چھ وتراون عرخ گوبر وتراون عرخ امس چھ کلم یاد درامت چھ کیا کرنے شاباش کی درامت کرنے نکاح یس امس وکیل سچ یس امس گواہ چھ سچ یہ چھ ونان مہاراجس بوزن سبحان اللہ بوزن سبحان اللہ اس گواہ تمس تن کلمہ یاد بی گواہ ون دس سبحان اللہ گو نا کلمہ اللہ اکبر گو کلمہ بوزن اللہ اکبر شیخ نور الدین علیہ رحمہ گو کھڑا دس گوبرا بہ ہکا یہ چون نکاح امس کور ستن کرت دس کیا دس تاز کور ستو سپار یاد ستو سپار حفظ امس کور چھ کلمہ تی یاد مگر یہ مڈل مین دون دھوکھ یم دینداری ہاؤن گڈ اس نش مسائل جمع تعلی دس جموں کشمیر کے شعبہ افتاس مزن زیادہ مسائل طلاق کیا گسن دین چھ کم فہم چھ کم عقل چھ کم طلاق واقعہ چوائے گسن نتس دیندار آ سہ کت ہا طلاق یمس سمجھ آ تورمت سہ کت کر پنہ خاندار نی روپ یس دیندار زنان آ سہ کت نیا پنس خاندارس نش کھلا یہ معاملات پیش مارکن معاملات مزن لڑائی گسان اکثر بہت اوتر تخبہ نکاح بادشاہ نگر ونی یم ساتن میں محترم پرس خطبہ نکاح کوتا یہ مہر کوتا دہ یہ یوتا رقم مقرر کور زل پانچ سٹھ ساس شاہ کیا شاہ یمو کور پنہ استطاعت مطابق مہر مقرر مگر اڑ تم تم یہ دپان کہ نہ اچھ ہمساین ہاون اچھ ہمساین ہاون یم ساتن میں پتم لٹر اکس پرس کہ مہر کی تھوم مقرر یہ مہاراج ون پانے دون مہاراج مے وہ لچھ تھمت کوتا دون مولی صاحب لکھ وہ لچھ روپیے مہر دس الل آئی ور راس یمس یہ استطاعت آپ ہے تیوتہ مہر تھت نس وصول کوتا یہ سوری تراون وصول دن مولی صاحب اڑان تھو تھی بقایا اڑان تھو بقایا بہ کر اڑان وصول اڑان تھو تھی بقایا مے دے اگر وہ لچھ مہر وصول کوتا گھس ترا پندہ لچھ دہ لچھ یا مے دپ یہ تھائے زہ لچھ روپیے تھائے بقایا پانچ لچھ تھائے بقایا یہ مے دپن مولی صاحب تراوس پنژہ ساس وصول بقایا کوتا بقایا کوت ساڑ کنوہ لچھ ام کتن بہتر کہ ژہ کرک کم سی پہ اکتفا امس گھر واجنہ دک ژہ سوری مہر اکے ساتن یہ بہتر طریقہ یہ بہتر تکیاز فتل باری کے حوال چھ آمت حضرت انس بن مالک کرن بیان رضی اللہ تعالیٰ عنہ دپن ابو طلحہ رضی اللہ تعالیٰ عنہ ام سوز نکھک پیغام ام سلیمس ام سلیمس دپن دپنس اے ام سلیم کرکھ مے ستن خاندر کرکھ مے ستن نکاح ابو طلحہ دیت ام سلیمن جواب دپنس بہ کرہا ژے ستن نکاح مگر ژے چھنہ ونی کلمہ پورمت دپنس گو مے چھ کلمہ پرن دپنس آ ابو طلحہ آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم دپنس یا رسول اللہ صلی اللہ علیہ وسلم ام سلیمہ سوزا مے نکھک پیغام مگر تم ون چھ غیر مسلم ژے ستن یم نہ نکاح اگر ژ کلمہ پرک تیل چھس بہ ژے ستن نکاح کرنے خاطر تیار دپنس ادا ابو طلحہ پر کلمہ ابو طلحہ چھ پرن اشہد ان لا الہ الا اللہ و اشہد ان محمد عبدہ و رسول ابو طلحہ گو مسلمان یا ام سلیمہ دپنس اے ام سلیم کرکھ ون مے ستن نکاح دپنس ون چھس بہ ژے ستن نکاح کرنے خاطر تیار مگر ٹھی قرآن کرن تقاض اگر ٹھہ مے ستن نکاح کرکھ مے کیا دکھ مے کیا دکھ مہر مہر خاطر کیا چھ ابو طلحہ کر پنن غریبی پیش ابو طلحہ کر پنن غریبی پیش دپنس مے نہ مہر خاطر کہین دپنس کہ کورا وورا کہ وجا پجا خزر ٹوکر دپنس مے چھ کہین یہ شیچ گئی در خدمت رسول اللہ صلی اللہ علیہ وسلم امس ون نبی اکرم صلی اللہ علیہ وسلم کیا چھ تیل دپنس مے حس چھ تاپن یا رسول اللہ صلی اللہ علیہ وسلم مے حس چھ یزار
دوپنس اتھ کیا کرو دوپنس اتھس کر بہ زٕ ٹکر اکھ ٹکر دِم بہ مہر بیاکھ تھا پانس دوپنس نہ چھی ژےٚ فٲیدٕ نہ چھُ امہِ سُلایمس فٲیدٕ مگر امہِ سُلایم ٲس دیٖندار امہِ سُلایم ٲس باقِردار امہِ سُلایمن ووٚن جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلمن امہِ سُلایمن ووٚن نبی اکرم صلی اللہ علیہ وسلم یا رسول اللہ صلی اللہ علیہ وسلم ابو طلحہ کیازِ گوٚو مہرٕ موٗجوٗب پریشان دوٚپُس حظ لیکھ ژٕ مہرٕ یُس ژےٚ کلمہٕ پوٚرُتھ اشہدُ ان لا الہ یِم ٲسۍ سٲنۍ اصلاب یِم ٲسۍ صحابہ ژےٚ تہِ مےٚ کٔر مہرس پٮ۪ٹھ لڑٲے آز چھِ کوٗر کران ڈِمانڈ نہ مےٚ گژھِ یوٗتاہ مہر آسُن لڑکہٕ چھُس یورٕ کران ڈِمانڈ مےٚ گژھِ یوٗتاہ مہر آسُن یہِ رِشتہٕ روزیا کامیاب یہِ رِشتہٕ روزیا کامیاب پانہٕ چوکس منٛز مہ ژھیٚنہِ ہے رِشتہٕ رِشتہٕ کرن کرن خۄطبہٕ نِکاح پرن پرن چھُ گژھان طلاق خۄطبہٕ نِکاح پرن پرن چھُ نِکاح گژھان پھسک ییٚتہِ چھُ اکھ عجیٖب طوٗفان سانہِ کٔشیٖر منٛز ییٚتہِ چھِ کورِ پرژھان تمہِ وِزِ ژےٚ چھُ یا قبوٗل ییٚمہِ وِزِ کورِ مٲلۍ چھِ آسان رۄپیس 10 لچھ خرٕچ اہن حظ کوٗر وَنہِ ہا دَپہِ ہے مےٚ چھُنہٕ یہِ رِشتہٕ قبوٗل مگر سُہ چھُ پَنٕنِس مٲلِس کُن ترٛاوان نظر دَپان أمۍ چھِ 10 لچھ رۄپیہِ خرچٲمٕتۍ وۄنۍ کَتہِ ہٮ۪کہٕ بہٕ اِنکار پانہٕ چوکَس اَندر آو مہراز ٹٮ۪نٹَس منٛز چھُ مہراز بِہِتھ ییٚمہِ ساتہٕ تٔمِس ووٚنُن کَر سا مہرادا تٔمۍ کوٚر مہرٕ پَنُن اَدا سۭتی دِتُن آلو دوٚپُن یہِ کورِ مول کیٛاہ دِی مےٚ یہِ کورِ مول کیٛاہ دِی مےٚ مولوی صٲب تہِ گوٚو حٲران اہن حظ أمِس چھُ قۄران کَران تقاض کہِ ژٕ دِ مہر وۄنۍ کیٛاہ دِی أمِس کورِ مول دوٚپُن نہ کورِ مول کیٛاہ دِی مےٚ گِفٹ أمِس سۭتۍ آیہِ تَمام دوٚپہَس ہے کورِ مول چھُے ژےٚ بَلفاظ یہِ دِگر پَنٕنۍ بَکوٹ کَڑان تہٕ حوالہٕ چھُے کَران اَمہِ خٲطرٕ کیٛاہ گِفٹ دِی دوٚپُن نہ تَتھ دیُت مےٚ مہرٕ اَمہِ وَرٲے کیٛاہ دِی کورِ مول گِفٹ مگر یہِ کورِ مول اوس حساس یہِ کورِ مول اوس دیٖندار کورِ مول اوس سالر سٲری کھیٚنٲمٕتۍ یِمن دعوت دِنہٕ آمٕژ ٲس تِمو ٲس ساروِیو دعوت کھیٚمٕژ ییٚتہِ چھُ کٔشیٖر منٛز بیاکھ طوٗفانا آز چھُ مہراز نیران رٲژ سُنٛد دوٗنہٕ زٕ ڈاے بَجہِ چھُ نیران مہراز آز یہِ چھُ بیاکھ تَماش یہِ چھُ بیاکھ رِواج سانہِ کٔشیٖر منٛز اور ییٚمہِ ساتہٕ مہراز آو ییٚلہِ کورِ مٲلِس پَتہ لٔج کہِ میون گوٚبُر چھُ وٕکی پٮ۪ٹھٕے مےٚ ژھانڈان گِفٹ تہٕ کیٛاہ تھام کورِ مول ژاو ٹٮ۪نٹَس منٛز أمۍ ووٚن مولوی صٲبَس دوٚپُن ژٕ مولوی صٲب نِکاح پَرُن کَر بنٛد تِکیٛازِ مےٚ چھُنہٕ پَنٕنہِ بٔچی ہُنٛد مُستقبِل باسان اَتھ گَرَس منٛز محفوٗظ یُس میون گوٚبُر وٕکی پٮ۪ٹھٕے مےٚ وَنہِ کہِ ژٕ دِ مےٚ گِفٹ کورِ وَرٲے مےٚ نہ حظ چھُنہٕ پَنٕنہِ بٔچی ہُنٛد فیوٗچَر اَتھ گَرَس منٛز سیف باسان نِکاح چھُ پَرَن پَرَن گژھُن مہراز درٛاو مہرِنۍ نِنہٕ وَرٲے مہراز درٛاو گَرواجِنۍ نِش وَرٲے یہِ چھُ مارکٮ۪ن معاملاتَن منٛز گژھان ژےٚ تہٕ مےٚ لَڑٲے اگر ژٕ نیک خانٛدارٮ۪ن ژھانٛڈَکھ تِم تہِ چھے موٗجوٗد تِم تہِ چھِ سانہِ کٔشیٖرِ منٛز موٗجوٗد ییٚتہِ چھُ ڈِسٹِرٛک کۄلگٲمِس اَندَر خاتوٗن اَکھ ییٚمہِ ساتہٕ تٔمِس نِکاح کَرنہٕ آو ییٚتہِ اوس نہ وٕنی کورِ ہُنٛد ؤکیٖل یُس سانہِ ہمشیرَس ؤکیٖل چھُ یِمو آسہِ پِرٛژھمُت پنٛنہِ بٔچی تہِ حظ یِمو آسہِ پنٛنہِ بٔچی پِرٛژھمُت یا اگر پِرٛژھنَے آسَکھ تیٚلہِ سوزوکھ پِرٛژھنہِ ییٚمہِ ساتہٕ کۄلگامہِ ژاو کورِ نِش ؤکیٖل تہِ بیٚیہِ زٕ گواہ دوٚپہَس گوٚبرا چون نِکاح چھُ یِوان پھلٲنِس سۭتۍ کَرنہٕ دۄن گواہَن ہِنٛدِ شہادَتَس اَندَر مہرٕ تھوٚونہٕ یوٗتاہ مُقرر چھُ یا قبوٗل یہِ کوٗر بوٗز درجواب پنٛنِس ؤکیٖلَس دوٚپُن میٛٲنِس بَنَن وٲلِس مہرازَس ؤنِو کہِ چٲنۍ بَنَن واجٮ۪ن خانٛدارٮ۪ن چھے ژےٚ سورُے مہرٕ کَران معاف سورُے مہرٕ چھے کَران معاف دوٚپنَس تیٚلہِ کیٛاہ چھُس وَنُن دوٚپُن تٔمِس ؤنۍ زِ بَس یُتُے یوتَن میٛانہِ طرفہٕ یِمہٕ وعدٕ ژٕ وٕنۍکٮ۪نَس کَرَکھ یِمَن کٔرزِ وَفٲیی بے وَفٲیی کٔرزِ نہٕ اہن حظ بہٕ وَنہٕ وٕنی مہرازَس ژےٚ چھُیا قبوٗل سُہ چھُ وَنان اہن حظ مےٚ حظ قبوٗل مےٚ حظ چھُ قبوٗل مےٚ حظ قبوٗل مہرنہِ وَنو سُہ تہِ دَپان مےٚ حظ چھُ قبوٗل مےٚ حظ چھُ قبوٗل مگر یِم ژےٚ رِشتٕکۍ وعدٕ چھی یِم نِکٕکۍ وعدٕ چھی یِمن وعدَن چھُکھ ژٕ کَران پَتہٕ پابنٛدی دوٚپنَس یِم ژٕ وعدٕ کَرَکھ یِمن کٔرزِ پابنٛدی بے وَفٲیی کٔرزِ نہٕ گژھ مہرٕ چھے سورُے کَران معاف ژےٚ گَرٕ واجِنۍ مےٚ چھُ پاے مےٚ چھِ خبر کہِ ژٕ چھُکھ سومو چلاوَن وول ڈرٛیوَر حضرات تِم آسان یِم چھِ 2 ہَتھ زینان 5 ہَتھ زینان 1,000 رۄپیہِ زینان دۄہَس أمۍ ووٚن أمِس دوٚپنَس مہرازَس دوٚپنَس یَتھ پوٗرٕ مسجِدَس منٛز کَر وعدٕ ییٚلہِ ژےٚ رۄبِ کایِنات طاقت دِی ییٚلہِ ژےٚ پٮ۪ٹھ مہربان گژھِ رۄبِ کایِنات ییٚلہِ ژےٚ وُسعت دِی رۄبِ کایِنات تَمہِ ساتہٕ تھٲیزِ یہِ پَنٕنۍ گَرٕ واجِنۍ یاد یہِ گَرٕ واجِنۍ کَرنٲوزٮ۪ن ژٕ اَکہِ لَٹٮ۪ن حجہِ بیت اللہ یہِ چھُ وٕنہِ تہِ موٗجوٗد ڈِسٹِرٛک کۄلگٲمِس اَندَر سُہ مہراز کوٗتاہ خۄش قٕسمَت ییٚمِس یہِ چھِس گَرٕ واجِنۍ کٔر نصیٖبَس حضرت اللہ تَوَے کوٚر نبی اکرمو بیان صلی اللہ علیہ وسلم فرمووُکھ اگر خزانہٕ آسوٕ دُنیاہَس منٛز جمع کَرُن سوٗزِن ژھانٛڈَن نیک خانٛدارِ سوٗزِن ژھانٛڈَن نیک گَرٕ واجِنۍ سوٗزِن ژھانٛڈَن صالح گَرٕ واجِنۍ بوٚڑ بارٕ خزانہٕ کٔرِی عطا حضرت اللہ۔
یم مائد ازدواجی زندگی مزن یمن کرزی پابندی اگر چه پنن ازدواجی زندگی چه کامیاب بناوی گوڈو قصول وادن کرزی پابندی دویم اصول اگر دون بزن رشتہ چھ کرن مضبوط یمن دنونی چھ اک اکس سیتن محبت کرن یمن دنونی چھ اک اکس سیتن محبت کرن پیار کرن پانون بود باشان کلام کرن رچ پٹ کلام کرن یہندس محبت اس مزن چھ ہریر کرن پروردگار صحیح مسلم کتاب الحیض اندر حدیث مبارک نبی اکرم و کور بیان صلی اللہ علیہ وسلم حضرت عائشہ گئی بیمار رضی اللہ تعالی حضرت عائشہ کیا بات ہے حضرت عائشہ کیا بات ہے گھر واجن جناب محمد رسول اللہ صلی اللہ علیہ وسلم یم ساتن حضرت عائشہ ان کور عرض دمنس یا رسول اللہ صلی اللہ علیہ وسلم تلز میں پلنے تو تریش پیال میں پلنے یو تریش پیال گھر واجن اس بیمار ام ساتن کور محدثین کرام کور ام مزن مسئلہ دبک اگر گھر واجن بیمار آس خاندار چھ حق کہ سہ کر پنہ خاندارن مدد سہ کر پنہ خاندارن مدد خاندارن چھ جوتے کی نو کہ یپ لت کڑو تو تپری یمن خاندارن دیت عزت جناب محمد رسول اللہ دمس تلز میں پلنا تریش پیال یا رسول اللہ صلی اللہ علیہ وسلم یوتھ تریش پیال پلنو نبی اکرم صلی اللہ علیہ وسلم ام مزن چی نسب حضرت عائشہ صدیقہ رضی اللہ عنہ نسب تروک واپس یم ساتن یہ تریش پیال واپس روٹ رسول اللہ صلی اللہ علیہ وسلم ا تریش پیالس اندین چ وچھان جناب محمد عربی صلی اللہ علیہ وسلم حضرت عائشہ تہ چھ منظر وچھان حضرت عائشہ ان کور عرض اما مے ما گئی کم بے ادبی تریش چن اساندا امس کول بیان رسول اللہ صلی اللہ علیہ وسلم فرموس اے عائش ناو کیا حضرت تمن ناو کیا حضرت اسو عائشہ عائشہ اسو ناو مگر یمن ون نبی اکرم صلی اللہ علیہ وسلم اے عائش محدثین کرام کور بیان اگر ٹاٹ نیرسان خاندار پن گھر واجن کا آلو کر تات چھن اسلام کرن منع مگر سو ناو گچھ آسن اسلام کن حدودن اندر نہ کہ نیبر کان خاندار ون پن خاندار نے ٹاٹ نیرسان ناو بنٹی یا اتھے پٹ ونس ڈالی اتھے پٹ ونس بے کا ناو یم زن جانورن ناو چھ آسن ات چھن اسلام دیون اجازت امس ونک اے عائش دمس بس یت پیالس اندر سہ جائے ٹھانڈان یپر تہ پن دہان لوگو کیا تاز تپری ویسن تریش چن یم پیال اندر محمد رسول اللہ یوتھ محبت اگر کائنات کن جوڑن آس تمن کیا کرنے آباد حضرت اللہ مگر سانی کشیر مزن چھ نو رواج دپن چھ یت پنن بچن تہ ہو یت نو خاندارن ہند ژھوٹ کھیو یتنا زنان چھوٹ کھیو پرن ولس گھ سبق مشت تجارت کرن ولس گھ کاروبار مشت اگر تم زنان چھوٹ کھیو حضرت عائشہ یت ماز پھر چوپوس کڑن سوئی ماز پھول اس پنس دہانس مز دون رسول اللہ صلی اللہ علیہ وسلم اوے یمن دونونی بوتن محبت کرنے چھ ضرورت امس گھر واجنی پٹھ امس سان ہمشیرس پٹھ کیا چھ حق امس چھ خاندار سن حق یہ گھ خاندار سن کرن خدمت یہ گھ خاندار سن روزن فرما بردار اگر یہ پنس خاندار سن فرما بردار روز رسول اللہ صلی اللہ علیہ وسلم فرمو یم درواز کن جنتس مز خوش گھس اچن تمس کر داخل پرور دے گا اگر یہ خاندار سن روز فرما بردار تیم حق چھس یہ گھس نا خاندار سن اجازت ورائی نفل عبادت کریں سبحان اللہ نفل روز تھاون چھ عبادت اس محرم الحرام کی دور روز در روز اس محرم الحرام کی دور روز در روز تمس چھ اجر تمس چھ ثواب مگر اگر گھر واجن ویس تم روز دہ روزن تمس کمس چھ اجازت تمس چھ خاندار سن اجازت خاندار سن اجازت ورائی ہیک نا خاندارن نفل روز تھیت تریم معاملہ یہ گھر واجن گھس نا خاندار سن اجازت ورائی کنس غیر محرمس ام سندس گھرس مز داخل دن گھس نا یم چھ کینہہ معاملات واریا حقوق یم زن کتابن مز درج یہ سون عزیز یہ سون رفیق تہ شفیق مہاراج امس پزن گوڑ نکھ کی آداب تو حقوق پرن اللہ تعالیٰ کر یہ زندگی آباد مردس پہ حق خاندارن ہند یہ گھس امس مہر کر ادا اس ہمو ونکس ادا کور دوم چس یہ گھس امس ستن بود باسان کلام کر بہ کر یمن گزارش اس یہ سون عزیز چھ اس یہ سون رفیق چھ یا یم ام سند طرف وکیل آسن سنا والا گنائی صاحب چھ یتن موجود اس لڑکہ سند طرف وکیل بہ کر یمن پنہ طرف تہ گزارش اس یہ سون ہمشیر اس ونس تام اکس گھرس اندر روزان
یہ اکس گرس اندر روزان امس اکہ طریقہ بچ امس اکہ طریقہ کچن امس اکہ طریقہ بان ون امس بیس گرس مز گھن تک بک طریقہ بچ تک بان تک طریقہ تک کچن تک طریقہ تک لگی ایڈجسٹ گھنس ٹائم بہر مود بان گزارش اگر سانہ ہمشیرس گاہ بہ گاہ کن سات کوتہی گھس بان والنس اندر بان تلنس اندر تہد گھس تمس درگزر کرن تہد رشتہ بنائے کامیاب حضرت اللہ جل شانہ جل ذکرہ مگر نکل کن مسائل مزن مسلہ اہم تو واضح یت پٹھ روشنی تا سا اہم تو ضروری سہ گک مسل یہ دہ گنڈن اسلام اندر جائز آج دہ گنڈن آج کیا تاریخ ستوہ فار ایگزامپل اچھا سا گنڈ دہ شتوہ تو ستوہ یہ اصل طریقہ اس کرو دہ خاندر خطر مقرر مگر دہ مقرر کرنے بعد نسا گھس نہیں کہن تہ گھن مولوی صبس پیر صبس تمس گھسان ون ہے تل پیر صب تو مولوی صب ات دی پنی ڈیری نظر یہ شتوہ تو ستوہ میانہ خطر ٹھیک یہ غیر مسلم سب گھن مشابت غیر مسلم یم سات نکاح کرن تم وچان کنڈلی جی حس سہ پنڈت تم کنڈلی وچان سہ یوتا بوڑ چٹ کھولان پہ دپان نہ 26 اور 27 آپ لوگوں کے لیے ابشکن ہے یہ نسا تہند خطر جان اگر ثانس مولوی صبس گوخ دہ گنڈ پتہ مے دے ان دہن نظر یم میانہ خطر ٹھیک کن غلط چک اللہ تعالیٰ سندس شریعت کر انکار چک اللہ تعالیٰ سندس تقدیر کر انکار تاز چون دہ گنڈن بمشیت حضرت اللہ دم مسل خاندار آز کل نیران زیر مگر امس خاندارس نیر بروٹ گوڈ واحن جائن پھروان یہ خاندار اس مہراز آٹھ لاگن دستار ٹھیک کھانا قباہت چن اگر دستار لاگ اس موزون دستار آس یا دستارس تم مال الوت یا سہ تاج وغیرہ کھلت تک اسلام دون اجازت اگر امس دستار لاگن یہ لگن پلین دستار وان اگر یہ دستار لگت درو ام پتہ امس کور مول ون یا گوبر مول ون یا کان رشتہ دار ونس کان رلیٹو ونس ہوں ٹھیک بڑھ بب گزرمت پھلن ٹائم تمس ٹھیک گوڈ فاتح پھر تمس گوڈ فاتح پھر مہارازن نپور فجر بس نمس مہارازس پنس ون یہ الحمد للہ واریا رت مہاراز نہ پران فجر نہ پران ظہر نہ پران عصر نہ پران مغرب تو نہ پران عشاء تم ون تو مے اللہ تعالی سند خطر کرو تھی فیصلہ ام سن فاتح گھا قبول یپر مہارازس فاتح تاد یہ نا بیاکھ معاملہ مہارازس فاتح تاد یپر ویڈیوگرافر کرن ویڈیو شوٹنگ چلن یم سات ویڈیو شوٹنگ کرو پور خاندرس پگہ ساری یار دوس انان بلائی پہ ساری وچان بڑس ٹی وی یس پہ پن کیسٹ وچان ہے وچ سا 2017 مز کرے مے خاندر بچت اوسس امہ دہ پہ یم سات یہ وچان امس پائے کہ مے 2019 مز تہ کیسٹ موجود 2020 مز تہ کیسٹ موجود اگر نہ امس سورے فاتح یاد تہ مگر قبرستانس پہ توت ات زہ کھڑا کرت پہ اسس کرن اور یور تاز کیمراس مز گھ ضروری یون کہ مہاراج تہ پران عجیب کھیل عجیب طوفان یہ بیاکھ معاملہ یہ سن ہمشیر آس امس مہر کر ادا مہراز مگر وچان غیر محرم ویڈیو شوٹر محرم آسان ویڈیو شوٹر محرم آسان یہ آسان غیر محرم یہ غیر محرم گورے تلان مہرنی شوٹنگ پہ دپان گبرا پرسا نماز ذرا کس تیاز پرسا نماز ذرا کس ہیر کن الگ تنہا یہ لائٹ وول آسان بیری آسان ویڈیوگرافر اس ویڈیو کیمرا یہ سوشل میڈیا اگر یہ اسلام کی تعیت استعمال کرو امیک رت فائدہ اگر یہ ونکس موبائل مزن تجیلات یت مزن گئی قرآن و سنت احکام درج اگر یہ بیاق بوجھ ات مزن فائدہ ات مزن فائدہ اگر یہ کیسٹ بوجھ کھانا ات مزن فائدہ مگر معاملہ ام خاندر کیسٹ یہ امس سان ہمشیرس ون گبرا پرسا نماز اما یہ کس نیت کر دون رقزن تیز یہ کس نیت کر پروردگارا مے نماز ذرقز ویڈیو کیمرا کی خطر یم کرزم قبول دی حس یہ پران نماز ذرقز پہ امس نماز مزے ون نماز کی پرنی آسان امس ویڈیوگرافر ون اگر نا تمس شاٹ اصل یہ کہین امس ویڈیوگرافر ون ات تھا بون پہ ات تھا ہور پہ دعا کرنے وز تھا ات بون پہ ات تھا ہور پہ ات تھا یت پہ عجیب کھیل عجیب معاملہ یمن معاملات اسلام گومت تت میں اجازت دیوان اوے یمن معاملن مز حساس روزن نکاح کرو اسلام کے طور نکاح کرو قرآن مطابق نکاح کرو سنت مطابق سون نکاح کیاز کرنے کامیاب حضرت اللہ جل شان
یہ واریہ کرن کت یمس زان آس اسلام متعلق سوئی گھس کت کرن اسلام متعلق یہ آسن مین واریہ بزرگ سانی کھوتن زیادہ زنون مین عزیز آسن یت مجلس من موجود اگر یمن اسلام مزن علم آس یمن پز کت کرن اگر نہ علم آس تیل پز یمن روزن خاموش یمن پز روزن خاموش یمن پز محنت کرن نائٹ مز نائٹس اندر چھ نواٹس اندر یم ساتن خطبہ نکاح گو وکیل آو لڑکہ سند وکیل آو لڑکہ سند یہ مے گوڈنچ مجلس وچھم الحمد للہ مے باسن یہ گو مولوی صاحب سے چیر یمن میانن عزیزن گاؤں نہ لیٹ آز گئی مے پانچ شیے منٹ لیٹ نت یت یت جائے چھ مولوی صاحب گسن تت تت چھ پیوان کس کس گھنٹہ پیارن زز مولوی صاحب تھاون ہیر کنتھ حالس مز مولوی صاحب چھ دپن اما مے وقت اس قیمتی مینس وقتس کیا کور یمو نہ حض مولوی صاحب آئے حض نہ حض مولوی صاحب آئے حض آئے حض یہ پکان حض یہ پکان حض نواٹس اندر خطبہ نکاح دوبک ساتھی سات بج پانچ منٹ پیٹ نائن پکان کس بج حس پانچ منٹ پیٹ نائن مے دپ اما چلو کیہ چھ پرواے ون آسن اور مسلمان ون آسن اور زی عزت ون آسن اور واریہ اسلام کی تئیں واریہ بزرگ یم ساتن حالس مزن نفر ژاو گڈ بوس حالس مزن بہت یس گڈنک نفر ژاو حالس مز تمس متعلق اسلام تہ کنفیوزی اما امس دوا مرد سن وراثت کن امس دمو مستورات سن وراثت تہ تر حس فکری کنفیوز گو رشت کرن وول چکس یمس متعلق اسلامن کور اشکال امس دما بہ مرد سن وراثت اگ بٹا ز کن امس دمو کور سن وراثت یہ رشتہ کرنے وول یہ رشتہ گھر کامیاب پتہ یم ساتن وکیل آو تو نظ مولوی صاحب لکھو تھی مہر پانچ لچھ لکھو جائیداد یہ لکھو مہر بی لکھو پانچ لچھ تھان بی لکھو پانچ لچھ تھان مین مز تھانک اسلام تصور تھومت اس اسلام ون اس قرآن ون سورہ نساء اندر وات النساء صدقاتهن نحلا اے بھائی مانو یم ساتن تو نکاح کرو تیلو دن کیا مہر تن تھان کی دب ناز مولوی صاحب تھان تسلام تھان تسلام ریش نئے بزرگ ترین بہت دپان اما یہ کس روئے ہائی پگہ یم ساتن سری آسن میشر کس میدان مز کھڑا اورن پنس امتس کن تشریف جناب محمد رسول اللہ ات وچ ریش ور نفر دپ آئے افسوس یم مینس سنتس کورمت انکار بیس کران نکل کن معاملات مز کت اوائی پزی اکس مسلمانس پن نکاح دن انجام قرآن و سنت مطابق تہن نکاح کر کامیاب حضرت اللہ جل شانہ جل ذکرہ مسائل چ نکاح مزن کافی چونکہ وکنس چھ سہ وقت کہ بہ کر تمن تمام مسن وضاحت اللہ تعالیٰ منگو کہ اللہ تعالیٰ کرین رشتہ کامیاب رشتہ بن مضبوط رب کائنات اللہ تعالیٰ کرین تہ آباد رب کرین یمن دنونی خاندان آباد یمن دنونی خاندان من ترین محبت پروردگار پروردگار یمن دنونی بزن ترین محبت پروردگار یم تہ نوجوان سن یور آئے یم تہ سن بزرگ یور آئے پروردگار یہد یور یور کر قبول یمن کی نیک حاجت تہ کر روا اگر کا مصیبت کا پریشانی کا مصیبت پروردگار شکر دور اگر کانس کان غم چ لاک پروردگار شکر دور اس یت جماعت مزن بیمار پروردگار کرو شفا کامل عطا شفا عاجل کرو عطا گھرن مزن چ واریہ بیمار کرو شفا مستورات اندر بیمار کرو شفا بچن اندر بیمار کرو شفا پروردگار یم عالم گم تمن سارے کر مغفرت کل متان محمد کر مغفرت مت حاضر اروان کر مغفرت سن مالن ماجر رشتہ دار کم سان کر مغفرت پروردگار یمو یہ چون یت مرکز کر کھڑا توحید سنت کے خاطر پروردگار یہ بلند کرن والن کر پن عزت عطا پروردگار یت مدد کرن والن کر پن عزت عطا یہ مسلمان کر آباد یہ جماعت کرن آباد واخر دعوانا ان الحمد للہ رب العالمین السلام علیکم ورحمۃ اللہ وبرکاتہ کہ سمندر میں اتر جانے دے اپنی رحمت کہ سمندر میں اتر جانے دے بے ٹھکانہ بے ٹھکانہ ہوں ازل سے بے ٹھکانہ ہوں ازل سے مجھے گر جانے دے رحمت جانے کہ سمندر اپنی اتر جانے سے بے ٹھکانہ بے
ٹھکانا۔